یتھ گرس اندر زنان آسہِ زینان، مرد آسن کھٮ۪وان، اتھ گرس گژھِ نہٕ زٕہٕنۍ برکت۔ یِم آسن کالہٕ ؤٹۍ ؤٹۍ آسان انان، صُبحس آسن یِم فقیٖر کھۄتہٕ فقیٖر۔ دپان یتھ گرس منٛز زیننس پٮ۪ٹھ مرد آسہِ، یہِ چھُنہ قوام، اور مستورات آسہِ چار دیوٲری اندر کُن، اتھ گرس چھُ پھِرِ پھِرِ برکت ژھٕنان رب العالمین۔ یتھ گرس کُس آسہِ؟ چھُنہ حض ونان بے برکتی حض ژوٚپٲرۍ، ییٚلہِ ژٕ زنان کجتھ مارکیٹ پانہٕ بیوٗٹھُکھ دیوٗس ہیوٗ گرِ زنٛگہٕ شیٖرِتھ کھٮ۪نہٕ خٲطرٕ، ادٕ کیٛاہ گژھِ؟ بے غیرت دپان چھُ، بہٕ انن سُہ زنان یُس زینان آسہِ۔ بہٕ آسہٕ بے غیرت سٕنٛدۍ پٲٹھۍ گرِ بِہِتھ کھٮ۪وان اور سُہ آسہِ انان۔ یتھ گرس زنان آسہِ زیننس، تتھ کرِ نہٕ برکت۔ کیازِ یتھ لعنت آسہِ وسان، تتھ کیٛاہ کرِ برکت؟ یہِ مرد بٔنِو زینن وٲلۍ، حلال کمٲے کرن وٲلۍ، پتہٕ وٕچھ برکت کِتھ پٲٹھۍ۔ خۄداے چھُنہ سُے۔ ژٕ چھُکھ آز اتھ ژوٚوتِس پٮ۪ٹھ آز ونان، تنہٕ ٲسۍ اکھ اوس کماوان، 10 ٲسۍ کھٮ۪وان، آز چھُ 10 کماوان، اکھ چھُنہٕ نیران۔ تِم ٲسۍ مرد زینان، ژےٚ کتہِ زنان مارکیٹس؟ برکت وسہِ؟ آز چھُ موہنیو تہٕ زنان مارکیٹس منٛز کیٛاہ پارٹنر؟ آز چھُ کانٛہہ دیندار، ریشہ تھٲیِتھ، نمازِ گُزار، حٲج صٲب، مگر یُتھُے دُکان وُکان، سیلز مین کم آسان پتہٕ؟ دپان، نہ حض، مےٚ لگہِ نہٕ لڑکہٕ کِہیٖنۍ، کانٛہہ کوٗرا وٕچھتون۔